عوام کی مسائل کو اعلی حکام تک پہنچانے کے لیے سہارا کشمیر سہارا کشمیر ہر نیوز کے ساتھ وسطی ضلع گاندربل کے نونر علاقے میں آج سے کرمان علی رحمہ کا عرس مبارک بڑی جوش و خروش کے ساتھ منایا جا رہا ہے رات بھر شب خانی اور کل عرس منایا جائے گا لوگوں کی کثیر تعداد نے اس موقع پر شرکت کی سہارا کشمیر سے محمد رفیق کی ایک خصوصی رپورٹ مےٚ چھُ ناو نیاز احمد حظ بہٕ چھُس روزان نونر گاندربل أسۍ چھِ پرٛٮ۪تھ ؤرۍ حظ یہِ اَستان یہِ دۄہ مَناوان حظ پرٛٮ۪تھ ؤرۍ أکِس منٛز چھِ یور یِوان حظ دوٗرِ دوٗرِ پٮ۪ٹھٕ خاص کر ٹِگ باغ چھِ حظ اکھ زٕ کِلوٗ میٖٹر دوٗر حظ علاقہٕ تَتہِ پٮ۪ٹھ چھِ یِوان حظ زایرین یور پرٛٮ۪تھ ؤرۍ اَسہِ چھِ حکوٗمتَس منٛز کیٚنٛہہ گُزٲرِش حظ تِمن خٲطرٕ کہِ اَسہِ گوٚژھ کیٚنٛہہ لیٹرِن باتھ روٗم یا بِجلی ہُنٛد کیٚنٛہہ اِنتِظام ییٚتہِ حظ آسُن یا لیٹرِن یا باتھ روٗمَن حظ گوٚژھ خاص کر خیال آسُن تھاوُن حظ کیٚنٛہہ ییٚتہِ چھِ گژھان اَمہِ قٕسمہٕ حظ سخت پرٛابلِم حظ ناو سعید احمد کرمانی صٲب رحمت اللہ علیہ یِم گٔے لگ بگ 70-80 ؤری ٲسۍ مَناوان ییٚتہِ یہِ بوٚڑ دۄہ یہِ چھُ اَصلی ترٛیمہِ ماشام آسان یہِ بوٚڑ دۄہ مگر أسۍ چھِ مَناوان یہِ پَتہٕ اَگستَس منٛز یُس گۄڈنِچ برٛٮ۪سوار یی
سُہ چھُ مَناوان یہِ کَمی دۄہ پَتہٕ گوٚو أمۍ سُنٛد تبروٗک تہِ اَسہِ ییٚتہِ أمۍ سُنٛد تبروٗک اوس ییٚتہِ کَتریوٗ کھرٛاو بیٚیہِ اوس کَتریوٗ نٲر بیٚیہِ اوس آسہِ شریٖف یِمو چھِ ییٚتہِ تھَپھ دِتمٕژ کینٛژَس کالَس گٲنٛٹہٕ زٕ گٲنٛٹہٕ یا ژور گٲنٛٹہٕ تہٕ باقٕے اوسُد چھِنہٕ ییٚتہِ کینٛہہ یِم چھِ محبوٗب العالم سٕنٛدِ بۄنہٕ کَنہِ کَلایَس اَندَر دَفَن یِم چھِ تِمَن برٛٮ۪سوار آ برٛٮ۪سوار جُمعہ شَبہِ جُمعہ چھُ یِوان مےٚ چھُ وٕچھمُت پانہٕ تہِ أچھَس